ییٚلہِ نہٕ سرینگرس ونو پتہٕ کتہِ ونو، ییٚلہِ بے پردٕ مستورات یِوان بہٕ چھُس ٲختی تِمن پرژھنہٕ خٲطرٕ یہِ وٕچھان، بہٕ چھُس دپان خانٛدر کر اوسُکھ، تِم چھِ ونان 4 ؤری حظ گٔے، کٔژ سوٗٹ ٲسۍ آیہِ أنۍ مٕتۍ، تتھ چھِ گژھان راے یہِ ما منٛگہِ کینٛہہ، سُہ چھُ تھوڑا لتہِ کتھ کران، بہٕ چھُس ونان نہ سیٚودُے ون کٔژ، 5-6، اہن حظ 5-10 حظ ٲسۍ، بہٕ چھُس پرژھان تتھ منٛز اوسا بُرقہٕ تہِ کِنہٕ نہ، چھِ کل تل ترٲیِتھ ونان اہن حظ بُرقہٕ اوس، خانٛدار چھُ سۭتۍ آسان ون سا سُہ کتھ کیُتھ اوس، أمِس چھُ یِوان احساس، لیکن یتھ ؤرۍ یس منٛز آیہِ کینٛہہ جورٕ تِتھ تہِ یِمن 2 ؤرۍ ین انٛدر خانٛدر اوس گوٚمُت، تِمو ووٚن یہِ سوٗٹ حظ ٲسۍ 10-10 12-12 مگر بُرقہٕ حظ چھُ وُنہِ سُونے، اے مسلمانو کانٛہہ شوٗب چھو نہٕ اسلام ترٲیِتھ، وللہ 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 کانٛہہ شوٗب چھو نہٕ بُرقہٕ ترٲیِتھ، یہِ چھُو نہٕ کانٛہہ کمال، سٲنۍ یہِ بچی أمِس چھِ پتہٕ پتہٕ بٕتھِ وٕتھِ قیامتس منٛز حضرت خدیجت الکبرا رضی اللہ عنہ نِس جماعتس سۭتۍ وۄتھُن، أمِس چھُ حضرت فاطمت الزہرا رضی اللہ عنہا سۭتۍ وۄتھُن، یہِ سوٗزِو نا تُہۍ تِمن نِش سِکِن ٹایٹ لٲگِتھ، یہِ پرٕژھِو تُہۍ پننِس دِلس، مےٚ چھُنہٕ ونُن تُہنٛدِ سکوٗلُک قانوٗن کیاہ چھُ، مےٚ چھُنہٕ ونُن، یہِ پرٕژھِو تُہۍ بحثیت یہِ اُمتی پننِس دِلس، پگاہ چھِ تُہنٛز سٲنۍ بچی، أمِس دِی گژھِ پگاہ اللہ تعالیٰ جاے دیُن تٔتھۍ جماعتس سۭتۍ یتھ بٕتھِ آسہِ حضرت فاطمت الزہرا رضی اللہ تعالیٰ عنہا سیدت النساء اہل الجنہ فاطمہ، حضرت خدیجہ الکبرا یتھ جماعتس منٛز آسہِ، اور اتھ لایق اگر تس أزکی پٮ۪ٹھ نو عادت تھوٚو نو رخت تھوٚو اور سُہ روٗز بے پردگی منٛزٕے دۄہ رات گُزاران، أمۍ سُنٛد بٕتھِ مُستقبل کیاہ آسہِ، بہرحال میون کنکُل ہُجن گۄڈنِچ کتھ یُس وٕنکٮ۪ن اُمتس ضوٚرتھ چھِ سُہ چھِ یہِ کینٛژھا بیان کوٚر حضرت نبی اکرم صلی اللہ علیہ وسلمو تتھ پٮ۪ٹھ گوٚژھ اسہِ بروسہٕ یُن، اگر تتھ پٮ۪ٹھ بروسہٕ یی کانٛہہ موج دی نہٕ 4 بجہِ 5 بجہِ پننِس اولادس توٚتانۍ چاے دام یوٚتانۍ نہٕ دپٮ۪س گوٚبرا وردی کڑ بوٗت شل نٮ۪ماز گژھی دِگر قزا، یہِ کیاہ چھے چاے تیار، دسترخوان تہِ ترومے مےٚ چاے تہِ أنِم بس گرٛکھٕے یٲژ ہن، چھلنایس جلدی جلدی بُتھ، وٕنکٮ۪ن چھنہٕ یہِ موج کران امہِ موٗجوٗب تٔمِس چھُنہٕ یقیٖن، اڑٮ۪ن چھُنہٕ وُنہِ معلوٗمٕے اتھ حدیٖثس پٮ۪ٹھ یُس بیان کوٚر حضرت نبی اکرم صلی اللہ علیہ وسلمو کہِ یس قزا گٔے دِگر نٮ۪ماز، کیاہ فرمووُکھ، تِہنٛز زبان چھو پٔز، تِہنٛز کتھ چھو پٔز، یہِ پرٕژھِو پننِس دِلس اسہِ کیازِ چھُنہٕ بروسہٕ یِمن کتھن پٮ۪ٹھ، تِمو فرمو یۄس دِگر نٮ۪ماز قزا گٔے فکا انما وُتِرا اہلُہُ و مالُہُ، زن موٗدُس سورُے عیال زن لوٚگُس سٲرسٕے مالس نار، اگر اُمتٕچ ماجہِ یہِ تصوُر آسہِ کانٛہہ موج دی نہٕ سکوٗل کالیج دفتر یِتھ خانٛدارس دی نہٕ سُہ چایہِ کپ، دپٮ۪س بہٕ لگے بلایہِ، چاے کیاہ تیار گرٛکان، ژوٚٹی کیاہ پلیٹس پٮ۪ٹھ، نِماجس 4 رقٕص دِتہٕ دِگرٕچ پٔرِتھ، کانٛہہ موج دی نہٕ صُبحٲے سکوٗل نیرنہٕ پننِس اولادس نِماجہِ سجدٕ ورٲے، دپٮ۪س گوٚبرا میون گرٕ گژھِ ختم، حدیث پاکس منٛز حظ چھِ یہِ حظ چھِ سُہ کتھ یتھ پٮ۪ٹھ بروسہٕ ژےٚ چھی تھاوُن گوٚبرا، کہِ ییٚمۍ انسانن اکھ نٮ۪ماز قزا کٔر اکھ حُکُم دَزِ سُہ جہنمس منٛز، گوٚبرا حُکُم حظ چھُ واریاہ زیوٗٹھ، بہٕ حظ چھسے نہٕ ذرا چٲنِس بدنس پٮ۪ٹھ معموٗلی نارٕ ٹیمبر، بہٕ کتہِ ذرے پگاہ جہنمُک نار، گۄڈنِچ ضروٗرت چھِ یہِ سٲنِس دِلس منٛز گوٚژھ جِنابِ رسوٗلِ پاک صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن فرمانن پٮ۪ٹھ یقیٖن بڑُن، اور تتھ خٲطرٕ چھُو سُہ ماحول اختیار کرُن، نیکن ہٕنٛدٮ۪ن ماحولن منٛز روٗزِو نیکی ہٕنٛدۍ جذبہٕ یِنو، یقیٖن والٮ۪ن ہٕنٛدۍ ماحولن منٛز روٗزِو یقیٖنُک جذبہٕ یِیو، اہل اللہ ہٕنٛدِس صحبتس منٛز روٗزِو تِہُنٛد جذبہٕ یِیو، اور ایمان یقیٖنٕچ کتھ ونان مشیٖدن منٛز گشتن منٛز تبلیغس منٛز دعوتس منٛز، امہِ ورٲے ہیٚکو نہٕ یقیٖنس تیٖژ ترقی میٖلِتھ کینٛہہ، رُشمہٕ یی نو اتھ کتھِ سۭتۍ کینٛہہ، بہٕ چھُسو تۄہہِ ایمانٕچ کتھ ونان، اگر ٹِٹھ لجو معٲفی دیٖزیو مےٚ، لیکن غلط کتھ ہیٚکہٕ نہٕ بہٕ ؤنِتھ کینٛہہ، چھُپٲیِتھ ہیٚکہٕ نہٕ بہٕ حق کینٛہہ، یہِ چھُ ضروٗری ایمانس استقامت استحکام دِنہٕ خٲطرٕ چھُو ضروٗری تۄہہِ ایمان وٲلِس ماحولس منٛز روزُن،
آیتے پر میں آیات تھی بھائی اکس آیتس منظوس یوم یعز الظالم علی یدی اللہ تعالیٰ فرماما اخدوش نول یم دو ظالم پنن دونونی اتن اسو سیت ساپی عز یعز دانتوں سے کاٹنا سٹ پن ماز دندو سیت افسوس سان اتن انگج انسان دندس تل سنا زیادہ افسوس من ساپ ہوئی کیا ونی یا لیتنی اتخذت مع الرسول سبیلا کاش کاش اخ بیاکھ آسے مے ترومت کوت اس بہ گسان ورلڈ کپس پت کوت اس بہ گسان سینما ہالن پت کاش رسول عربی صلی اللہ علیہ وسلم ہز وت آسے مے رٹ مسلمانو چھو سوچو سکول چھو تتی چھو سی وت ساڑی آفس چھو تتی چھو اسلام نوکر آفس گژھن منع نوکر بازر گژھن منع نوکر کالج گژھن منع نوکر زونی پیٹھ کھسن منع نوکر افریقہ یورپ امریکہ گژھن منع نوکر عرب اجن گژھن منع مگر اخ کت ون سیت دنیا من یت جائے تہ روزک ثوزی چچیا سو وت اس عطا کرن جناب محمد عربی صلی اللہ علیہ وسلم پور پریکٹیکل زندگی اور پت دویم کت اس ام آیت پت سہ باجے انسان پان رت آ مگر امس وتھن بہن ول ادل بدل لگان ست اور تمیک اثر پی سی پور میں حدیث پاک تہ تت مز فرمو نبی اکرم صلی اللہ علیہ وسلم المرو علی دین خلیلہ انسان چھو پنس دوست سنج لائنی پہ پکان فل ینظر المرء من یخالل لہذا پزی انسانس وار وچن بکمن سس وتھان تو بہان باجے انسان نیک آسان مگر تس سوسائٹی من واتا کی کل پت تمن ہو گا قرآن پاک ونا افسوس کران کران ون قیامتس من یا ویلتا لیتنی لم اتخذ فلانا خلیلا ہائے افسوس کاش فلانی آسے نا میں پنن دوست یار بنومت یہ اس نے زانن سگریٹ کیا گو ہمیں نش لوگ گوڑوس دہس تہ دور چلان پتہ گوس وار وار دہس عادت پتہ دس ہم گو تل سا کر ٹیسٹ اور اخ وقت ووت یوت چرسس تان اللہ تعالیٰ کرین امتس حفاظت بینی ہر چیز نماز گزار یم وقت لگان تف ماحولس من اس نماز گزارن ہن ام وقت یہ کی کل واری دور واتا اس لیے دویم کت اس میان کت ہند خلاصہ اخ ایمانس استحکام دین دویم پنس ماحولس واتن سنن کہ بہ کت سوسائٹی من وتھان تو بہان ان مین رت جذبات ختم گھن ان میون نیک جذب ختم گچ ان میون کمومت ہو ختم گچ حضرت گنگوئی علیہ الرحمہ فرماواں آدمی کا کیا کرایا تین وجہ سے ضائع ہوتا ہے اگر کوتا تھی کم ہوون حت بد قرآن پاک حت بد نماز مراقب ذکر اذکار نیکی فرماو اس تین وجہ سے ضائع ہوتا ہے نمبر اک اس فرماوا صحبت نا جنس غلط صحبت نمبر دویم اس فرماوا ناموافق غذا مسلمانس خاطر ناموافق غذا مشکوک غذا تہ حرام غذا تہ ات مز سنیو دنیا کیا کرے مے نش تو تہ نش ات پرسان ایئر ہوسٹس ویجٹیرین ہے کہ نان ویجٹیرین دشن کھور دمو نظر دس نان ویجٹیرین نا ایمان ول ایمان ول اچھ بار بار سوچن غذوک اثر سانی زندگی پہ اور تریم فرماوا کان ولٹ گنا کان ولٹ گنا تیوت یمک اثر آسان چھو کہ اللہ تعالیٰ چھو ونا ام سندین تمام نیکین ترویو کراس اللہ تعالیٰ بچین اس تمو ساریو چیزو سیت سنس ایمانس تی کرین حفاظت آتا اور نیک صالح ماحول تی کرین نصیب وآخر دعوانا ان الحمدللہ رب العالمین